تو ؤنِو زُ ها نہ نماز پتہ کہ پتہ دور گس انت ناخ بسم الله الرحمن الرحيم الحمد لله وكفى وسلام على عباده قال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رؤوف رحيم صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين معزز سامعین برادران اسلام وے سن عزیز محترم بشیر صاحب اکت فرماوان بوات نا سوی کت تھوڑا بروہ کن پانس ہمو ون پنی کشر پٹ لیکن یہ اصلی قرآن پاک چہ ایک آیت ترجم اس آیت کریمہ میں پیش کر آیت کریمس مجھ ونان اللہ جل شانہ لقد جاءکم رسول من انفسکم تہ نش آو رحمت پیغمبر صلی اللہ علیہ وسلم یہ تہ مز یہ وپرو مز یہ انسانو مز پت زن کت عزیز علیہ ما عنتم یمس تہ تکلیف وات تمس تمش تکلیف تمس گسا محسوس تکلیف اگر تہ وا تکلیف یہ تکلیف محسوس کر حضرت نبی پاک تی ون بشیر صاحب اگر کنڈ آسے تو تکلیف اس گسان لیکن امک تکلیف محسوس کر حضرت نبی پاک عزیز علی ما عنتم حریص علیکم سٹھا تہند دات پریشان تہ گھن کھانا پریشانی گھن کی اور بالمؤمنین رؤوف الرحیم مسلمان ہنچ رحم اور مہربان مسلمان اخ کت کر بہ گت عرض بش صبح فرمو تک کر بہ تھوڑا وضاحت پتہ بہ پنہ کت کر واپس عام طور پر چیز ونان حضرت نبی پاک صلی اللہ علیہ وسلم چھ رحمت للعالمین یہ اسی ونان چھ قرآن تہ پاک ونان وما ارسلناک الا رحمت للعالمین یل اس وچھان چھ تیل چھ دوئی قسم چیز برو کنی وان مثلا حضور علیہ السلام یل مکہ و لوکو سٹھا زیاد تنگ کر مکہ و لوکو مونی نکان چیز مختلف حرب کریک استعمال سہی سے کریک تکلیف باتانش کوشش کر مونک نی دین کی مین رحمت کے پیغمبر علیہ السلام کور اراد بگس کن بے کل جائے تج ما مان می کت کا یل مون حضور علیہ السلام تشریف طائف اور طائف چھ آز اس گسان یل حج عمرہ کرنے گسان چھ اسی گسان طائف طائف زرخیز علاق آز دی چھ بڑ شاداب علاق مین اس رحمت کے پیغمبر چھ خیال اگر نہ مکہ لوکو می کت مائیں خبر طائف لوک کے مامان نبی پاک صلی اللہ علیہ وسلم تل پن غلام زید سے درائے طائف تو ایسو طائف کو واقع تے پتہ بکرنا تا تفصیل بیان کی تاکہ یوس کھوج سمکھیاو کھوجو کرے الٹے کت تم کت جن شبہ کم از کم مہمان ہو تو مہمان سے کرو رز کت ایک نفر ووں اچھا تھی روزہ کا خدا سن پیغمبر سوز بہت کہاں دنیا ام کت کر بڑ غلط کت کر نبی پاک صلی اللہ علیہ وسلم گئے تا امید گئے
وہ چلو مانکھ نت کی پتہ چھ پتہ طائف کو لوکو کیا کور طائف کو لوکو کریان ترک لون پت کن اور لون کور بت تراؤ شروع سنوک حضور اسلام تم مز کڑت اور پت کن اس کنی دیوان دے دس کئی آس ایس خطرناک وسان کے نبی پاسلم گو جسم اتھر زخمی زخمی گو یوت کہ نالین شریف گئی پائے مبارک مز خون سید بند یوت کو رک پتھرا تم پت وید کی جائے حضور علیہ السلام تے گئی بے ہوش بخاری مجھ روایت بے ہوش گئی یل بے ہوش گئی انسان کوتا کرے برداشت تو حضور علیہ السلام یتھے خوب اٹاو بے ہوشی گئی جبریل علیہ السلام آپ حضور دے زک تسلی وغیرہ جبریل علیہ السلام کو سلام پدم جبریل علیہ السلام آہ کچ بخاری من موجود یا رسول اللہ صلی اللہ علیہ وسلم خدا سب چھ وچھان تو ایسے کیا چھ یہاں سلوک کرن خدا سب نہ سوچنو فرشتہ امس چھ ڈیوٹی نمن پہاڑن پہ پہاڑ چھ من ماتھت تو دیو امس حکم یہ تو یسو تی گس ایتس کالس آئی فرش ام کر سلام السلام علیکم یا رسول اللہ یا رسول اللہ خدا سب چھ وچھان تو ایسے کیا یہ سلوک کیا یہاں کرن سلوک بہس ملک الجبال مس جی پہاڑن حکومت حوال تو دیو میں اجازت یو نم ز پہاڑ رلاوک بہت تچ ز پہاڑ وچ دو کنو یتی وار کر گیو ز پہاڑ امز رلاوک بہ اور منز باغ تھا کم طائف لک ام پیسک بہ تتھے کنا ات کا مکش من دون گرٹن مز تو ونی میں تو تچ اجازت میں پیغمبر اسلام فور اکو جم نا یم کریو تو کی تن ام چن و میں پرد ناوان کی امن چن میون مقام وی پدا فانما قوم لا يعلمون اور بیشنا میں ربن دت ملقب وما ارسلناك الا رحمه للعالمين یو تکلیف دین پتی اور یو اختیار دین پتی ہور میون پیغمبر علیہ السلام چن اختیار استعمال کران یہ ش رحمت للعالمین کذا بر دلی ای طرف بیس لیکن بیک طرف تو وشت تو مسلم شریف از مجھے روایت نبی پاک صلی اللہ علیہ وسلم ایک اس موقع پر تناول کران ایش بنا کجبہ بات کیا وان تناول کران کران وہ آخ نفر حضور اسلام سے بات کیا نکردر امی سروت نو خوش لوگ کھوریات کھین یہ لوگ کھینے حضور علیہ السلام فرمواس کل بیمین کا یا فتا اور نوجوانا دشنیات کھین نوجوان سے کی مت دشنی ات کی جو کیا کھور سے کی چونکہ نوجوان ایشا سا جنون ایم دے تو الٹ جواب تو میں لا استطیع بنا سکنا دشنی ات کیت کی بہ کن دشنی ات کیا تھا یوتے یم فرمو ون یہ جواب میر پیغمبر اس فرمو انک لن تستطیع ابدا لن تستطیع ابدا سکنا زائد دشنی ات کیا یوتھ ونا سہ دائیں تجمت کو اتھے رہی اتس گئے بادش اتس گئی سوال کو کھڑا طائف کس مودان مز وہ خون خون اتھر ووت اور ملک الجبال سے ایمان میون پیغمبر سے نہ تمہن بد دعا کران نہ تمہن خطر کان سزو فیصلہ کران یہ چھ آخ نفر کھیوان کی مت ایم وی اگے کت کان لیکھ نہ توک نہ کئی نہ کا چیز کوری وے تو بو کیا من کی دشنی یار بجنا کا کیا بو کیا من کی دن حضورن کوری میں بد دعا ایم کو دشنا تھے اور ہور چیز بنا و ما ارسلنا الا رحمت لل وہ کیا ونا بیا حدیث بخاری شریف اسمس بخاری شریف اسمس بیا حدیث صحیح حدیث حضرت نبی پاک صلی اللہ علیہ وسلم چاہے ایک دم مسجد حرام اس میں کھانے کا بس مس نماز چھ پارا مکوک دور یل دشمنی سٹھا زیادہ اس سٹھا زیادہ دشمنی اس میں ان پیغمبر چھ نماز پارا ابو جہل اینڈ کمپنی چھ وہیں تدی بیت ابو جہل و سٹھا رزیل نفر کمین نفر بد ذات نفر سٹھا زیادہ ستو حضرت نبی پاک ام ابو جہلان ون
گۄڈنیُک جُملہٕ دوٚپمَس دادا ریا کار نماز پَر. دُنیاہُک ساروی کھۄتہٕ مُخلِص نَفر یَس سُنٛد کھۄتہٕ کٲنٛسہِ اِخلاص چھی نہٕ تَس کیاہ ووٚنُے پَتہٕ وقتَن وَنان چلو وۄنۍ کُس رُکایہِ کٲنٛسہِ زَبان. تَمہِ پَتہٕ ووٚنُن دوٚپُن فَلٲنۍ جایہِ چھُ اوٗنٛٹ مومُت تَسن تِم مٔکٕرۍ چیٖز أنۍ تو کانٛہہ اور تَمہِ پَتہٕ ییٚلہِ سٔجدَس وَسہِ أمِس ترٲیِو تُہۍ کَمرَس پٮ۪ٹھ مٔکٕرۍ چیٖز. أمۍ سُنٛد یہِ وَنُن اکھ بدبختا ووت توٚت عقبا ابن ابی معیط یہِ ووت توٚت اور حدیث منٛز آو لفظ اشقن ناد مُکُر بدبخت یہِ گوٚو أمۍ اوٚن سُہ مُکُر چیٖز. میٲنۍ پیغمبر علیہ السلامن یُتھُے یہِ چھِ اِنتظار کران یُتھُے سر مُبارک سجدس منٛز ترٛووُکھ یہِ آو أمۍ ترٛوو کَتھ پٮ۪ٹھ یہِ پٮ۪ٹھ عیٖز پاک اوس پُشتہِ مُبارک اَتھ پٮ۪ٹھ ترٛوو أمۍ ذٔلیٖل یہِ مُکُر چیٖز. اور بیٚیہِ یہِ تہِ کوٚر نہٕ خیال خانے خُدا چھِ حضوٗر علیہ السلامس گوٚو سٮ۪ٹھاہ زیادٕ حدق. حدق زٲنِو تُہۍ کٲشِر پٲٹھۍ ییٚلہِ مَلال گوٚوُس کیاہ گوٚوُس یہِ کیاہ کوٚر اور حضوٗر علیہ السلامن تُلنَس سر مُبارک تھوٚد. حالات ٲسۍ عیٖز مخدوٗش. عبداللہ ابن مسعود رضی اللہ تعالیٰ فرماوان بہٕ اوسُس أتی وٕچھان یہِ مےٚ کھٔژ خوٗنَس گرٛکھ لیکِن مےٚ اوس نہٕ یوٗت طاقت کہِ بہٕ تُلہٕ ہا یہِ چیٖز تھوٚد. مےٚ دوٚپ مےٚ تہِ پَر یوٗت ٲس حالت کانٛہہ ٹھاریٛا نہٕ برونٛہہ کُن پَکنَس یوٗت اوس مطلب ووٚتھمُت. ییٖتِس کالَس وٲژ شِش حضوٗر علیہ السلامَس دولت کور گَرٕ بٔتھِ. دولت خانَس منٛز ٲس لۄکٕٹ کور حضرت فاطمہ زہرا. تٔمِس ووٚن کہِ کورِ کِتھ کٔنۍ گژھِ تاپ مٲلِس سۭتۍ یہِ سلوٗک کَرُن یوٗت بوٚڑ مول یوٗت عجیٖب مول یوٗت عظمت وول یہِ آیہِ تَتہِ پٮ۪ٹھ یِمَن وو وو کَران تَتہِ پٮ۪ٹھ یہِ تَتہِ وُہ آسہِ تِمَن دۄہَن کٲشِر پٲٹھۍ وَنو کوٚر نہٕ وۄنۍ کوٚرُن واریاہ گٔلوٕ أتھۍ منٛزٕے گۄلہِ یَڑٕ وُہ گوٚو گاڑِ تَل کٔرنووُ بٮ۪مٲرۍ کٕنو کوٚر یہِ کوٚرنو کُس کینسَر کوٚرنو کیٛاہ کیٛاہ ووٚن نہ یہِ آے أمۍ تُل یہِ مٲلِس مُکُر چیٖز تھوٚد. یُتھُے مُکُر چیٖز تھوٚد ہُم چھِ اَسان یِمَن چھِنہٕ احساس اَسہِ ما کوٚر جُرمہٕ کانٛہہ اَسہِ ما کٔر کانٛہہ پریشٲنی کھڑا. میٲنۍ پیغمبر علیہ السلامن تُل سارے مُبارک تھوٚد وٕچھُن یِم سَتھ نَفر سَتن نَفرن کوٚر اِشار دوٚپمَس رۄبا نٔمِس تہِ کر جانور گٔے نٔمِس تہِ کر جانور گٔے نٔمِس تہِ کر جانور اکھ اکھ گٔنٛزرٲے کٔژ سَتھ. عبداللہ ابن مسعود وَنان بہٕ چھُس وٕچھان بہٕ چھُس بوزان یہِ کَتھ حضوٗر چھِ یِمن بد دعا کران نٔمِس تہِ جانور گٔے نٔمِس تہِ جانور گٔے نٔمِس تہِ نٔمِس تہِ جانور گٔے. أمِس ابوٗ جہلس تہِ خبیٖسس دَپان ییٚلہِ بدر گوٚو عبداللہ ابن مسعود مےٚ پیوٚو ہُہ یاد ہُہ حدیٖث حضوٗرن چھُ یِمن بد دعا کوٚرمُت اور یِمن سدنے گٔے بد کیاہ نام جانور مٔکٕرۍ مو کٔژن وۄنۍ پوٚرُت ژےٚ وما ارسلنا کا الا ہُہ دِژٕکھ کَنہِ دٔرِتھ تَتہِ کوٚرُکھ نہٕ بد دعا ییٚتہِ کیاہ ترٛووُکھ صرف معموٗلی مۄکُر چیٖز اَتھ پٮ۪ٹھ کیاہ کران پیغمبر بد دعا. سوال چھُ اگر وٕچھو طایفہٕ کَس کُن تَتھ چھِ یِوان دوٗرے اَتہِ وما ارسلنا کا الا رحمت للعالمین. اور اگر وٕچھو ییٚتہِ کُن حضوٗر علیہ السلام أمِس بد دعا کران أمِس گژھان اَتھے رٔہِتھ نۄمَن سَتن کران بد دعا تِمن گژھان جانوَرگی نوکران ہُمِس خٲطرٕ ہِدایت دعا نہ کران نۄمَن کُمن خٲطرٕ نۄمَن سَتن خٲطرٕ چھِ کیاہ. اگر تۄہہِ پرٛژھ کانٛہہ اگر تُہۍ وَنان چھُو پیغمبر علیہ السلام چھِ رحمت للعالمین ٹھیٖک حظ طایفہِ کِس مٲدانَس منٛز آیہِ کَتھ سَمجھس منٛز لیکِن ییٚتہِ کیاہ وَنکھ ژٕ یِمن بد دعا کوٚرُن سَتن نَفران مٔکٕرۍ موت موٗدۍ یِم اور بیٚیہِ کیاہ وَنکھ ہُمِس ییٚمِس بِچٲرِس اَتھے گوٚو خراب. اگر تٔمِس اَتھٕ گوٚو خراب اَن تٔمۍ مون نہٕ دٔچھنہِ اَتھ کھیوٚن کیٚنٛہہ حضوٗر سٕنٛدِس تھپیر جورا چپات زورا سُنِس یا اگر نہٕ پانہٕ سٕنٛدِس کہِ عُمرِ فاروقَس کَرٮ۪س حوالہٕ سُہ کَرٮ۪س اَٹَس سُہ کَرٮ۪س تَفتیٖش رِماٹا کَرٮ۪س صحیح پانَس کَم از کَم اَتھٕ اَتھ گژھِ ہے نہٕ خراب اَنے اَتھٕ کٲنٛسہِ گژھُن بد دعا کٔرِتھ خراب یہِ کیاہ باسان چھِ بوٗزِو یہِ أسۍ یہِ چھِ واریاہ مےٚ دِژ دوٚے مِثال بہٕ چھُس دَپان تُہۍ چھُو کَتھ تاکہِ ییٚتہِ گژھِ وَتھ کَتھ واضح تہٕ پَتہٕ وٕچھو کیٛاہ گژھِ. حضوٗر علیہ السلامَس ییٖتِس پَنٕنِس ذاتَس سۭتۍ اوس تعلُق پَنٕنِس پَنٕنہِ ذات مُبارکہٕ خٲطرٕ ییٖتیٛاہ تہِ تِمَن تکلیٖف وٲتۍ حضوٗر علیہ السلامَن کوٚر نہٕ تَتھ اِنتِقام گیٖری لیکِن رۄب سُنٛد ییٚلہِ معاملہٕ آو حضوٗر علیہ السلامَن کوٚرُن تِژھ گرن لِحاظ دٲری. اور یَتھ جایہِ تۄہہِ چھُو باسان یہِ چھِ رحمت للعالمیٖنَس خِلاف
تُہۍ کٔرِو غور یہِ آسہِ نہٕ رحمت اللہ علیہ ہِنٛدِس خِلاف تہِ، وٕچھتو تُہۍ حضوٗر چھِ نماز پَران، نمازِ دوران چھِ حضوٗر علیہ السلام سجدَس منٛز، اور سجدَس منٛز چھِ آمُت حدیث اِنسان چھُ ساروی کھۄتہٕ زیادٕ قریٖب گژھان رب العالمین کَتھ منٛز، حضوٗر علیہ السلام چھُ سٮ۪ٹھاہ بوٚڑ تعلُق وٕنکیٚن خۄدایہِ سۭتۍ، وٕنکیٚنَس چھِ خۄدایہِ سٕنٛز زَبردست لٲن لٔگِتھ، یِتھ کٔنۍ آز چھِ آسان کُنہِ ساتہٕ کُس لٲن لٔگِتھ آسان، موبایلٕچ چھِنہ چَلان آسان، پَتہٕ چھِ مَزٕدار کَتھا کٲنٛسہِ دوستَس سۭتۍ چَلان، کٲنٛسہِ تعلُق دارَس سۭتۍ کَتھ، اَتھ چھِ تِمَن یہِ گژھِ نہٕ ژھٕنُن نہٕ، معموٗلی دوست کھِرٛٹٕے چھِ آسان اَسہِ، یا کانٛہہ ٹوٹھ نَفر کَرِ فون، أسۍ چھِ دَپان کیٛاہ یہِ روزَن کَران، اَتھ گژھِ نہٕ منٛزٕ تہِ کال یی، منٛزٕ گژھِ نہٕ کَتھ باقٕے چیٖزا گڑبڑ کَرٕنۍ، اَمہِ کھۄتہٕ زیادٕ تعلُق اوس میٲنِس پیغمبرَس تِژھ گَرن یِژھ گَرن سجدَس منٛز رۄبَس سۭتۍ اوس تعلُق، اچانک آیہِ بے ایمان آمُت روٗد یہِ موٚکُر چیٖز، حضوٗر علیہ السلامَس ژھُن رۄبَس سۭتۍ تعلُق، رۄبَس سۭتۍ ژھُن ژٕ، رۄبَس سۭتۍ یہِ ژٕ، حضوٗر علیہ السلامَس گوٚو سٮ۪ٹھاہ ناگوار، حضوٗر گوٚو ہدک، حضوٗر گوٚو ملال، یِمو کیٛازِ ژوٚٹ مےٚ یہِ کیٛاہ تعلُق، رۄب سٕنٛدِس تعلُقَس پٮ۪ٹھ گٔے حضوٗرَن ناراض، تٔتھۍ پٮ۪ٹھ گوٚو رۄبا یِمو ژوٚٹ مےٚ سۭتۍ تعلُق، یِم تہِ ژَٹُکھ ژٕ، یِم تہِ پَنُن ذات اوس نہٕ مقصد، مقصد کُس حضرت، اور یُس زَن ہُمِس اِنسانَس بد دُعا کوٚرُتھ تٔمِس بِچٲرِس کیٛاہ گٔے، دَپان سٲنۍ علما اَتھ منٛز تہِ ٲس رحمتٕے رحمت، کَتھ منٛز، اَہن اَتھُک اوس خراب رحمت کَپٲرۍ، أمِس ہے اَتھَے اوس یہِ پیوٚو ۂرِتھ گوٚوُس بِچٲرِس، یُس ہے وجہ گوٚو گوٚوُس کَتھ پٮ۪ٹھ، یہِ چھا رحمت، سٲنۍ علما وَنان یہِ چھِ رحمت، کِتھ کٔنۍ چھِ رحمت، بوٗزتو تُہۍ، سٲنۍ أکۍ بُزرگَن چھُ لیوٗکھمُت واقع، أتی کَتھ سَمجھ، مِثال سۭتۍ چھِ کَتھ یِوان سَمجھَس منٛز، قۄرانَس سَمجھٲیِتھ یِم عام مَسلہٕ کَمہِ سۭتۍ، مِثالو سۭتۍ، واریاہ مِثال، اَکھ نَفرا گوٚو أکِس بُزرگَس نِش، دوٚپنَس ہے ژٕ وَن تہٕ یِم بُزرگ چھُ تُہۍ آسان، تۄہہِ کیٛاہ الگ الگ آسان بُزرگَن مِزاج، أڑۍ آسان واریاہ نَرم، أڑۍ آسان واریاہ گرم، أڑۍ آسان بِلکُل مَس وانٛگنہٕ پٲٹھۍ کیٛاہ آسان، تٔتۍ مَس وانٛگنُے آسان، أڑۍ آسان نَرم، یہِ کیٛاہ دٔلیٖل، بُزرگَن کیٛازِ فرق، یہِ کَتھ ہٮ۪کو نہٕ أسۍ یہِ لُکھ سَمجِتھ، یہِ چھِ آسان مٲدانٕے الگ، توٚت کُس چھُ تہٕ أمۍ کوٚر سوال، دوٚپُن وۄنۍ کِتھ کٔنۍ سَمجان، دوٚپمَس نیر کہٕ بہانے ژےٚ، ژٕ گژھ پھلٲنۍ مسجِد منٛز، تَتہِ چھی ترٛٮ۪ن کوٗنَن ترٛےٚ بُزرگ، تَتہِ چھی ترٛٮ۪ن کوٗنَن کٔژ بُزرگ، تِم چھِ خۄداے سُنٛد ذِکر کَران، نیر ژٕ گژھ یورٕ، تورٕ کٔڑِکھ دُگ کٔرزِکھ پٔتۍ کِنۍ چِرٕ دُگ، کیٛاہ کٔرزِس چِرٕ دُگ، کٕمَن، تِم کیٛاہ کَرنا یورٕ ؤنۍ زِ نہٕ ژٕ، یہِ گوٚو اکھ اوس صاف کَمرٕ وات مَشیٖر محدوٗد اوس کَران اللہ اللہ اوس کَران دُعا، وادٕ کٔڑنَس دُہ زورٕ دُہ، أمۍ روٚٹ بِچٲر دُہ تہٕ لیکِن یہِ روٚٹ توتہِ اللہ اللہ کَران، أمۍ کوٚر نہٕ یہِ، أمۍ کوٚر أمِس کیٚنٛہہ، پَتہٕ گوٚو یَتھ کوٗنَس اَتہِ اوس کَران اللہ اللہ، أمۍ تُل تہٕ دُگ سُنُن کَس کٔرِتھ، یُتھُے أمۍ دُگ سُنٛنَس ہیوٚنَس گوٚبُر اَتھَس منٛز لوٚگُے، اَتھَس منٛز کَس ووٚنُن، دوٚگ روٚٹُن پانَس، تٔمِس کیٛاہ ووٚن، بَرحال گاتہٕ ووت ووت سٮ۪تھ، اَتہِ اوس بیٛاکھ بُزرگ کانٛہہ اللہ اللہ، أمۍ تُل تہٕ دوٚپُن سُنَس دوٚگ دوٚر پانَس، ہُہ ووٚتھ تٔمۍ سُنٛد أمِس چَپاتھ تِژھ، أمِس پے بٕتھِس نِشان، یہِ ٹٮ۪نٛگَل ؤتھ أمِس کٔمِس، أمِس مہ اوس یورٕ وَنُن کیٚنٛہہ، گوٚو أمِس دوٚپُن کیٛاہ دٔلیٖل، دوٚپُن اَتھ حظ أمِس کیٛاہ کٔر نہٕ بِچٲرۍ کَتھٕے، نِمہٕ حظ کوٚرنَم اَتھَس منٛز لوٚگُے تہٕ نِمَس سُنُم تیُتھ تھٔپ، مےٚ حظ ؤتھۍ ٹٮ۪نٛگَل، مےٚ حظ چھِ وٕنہِ تہِ باسان ژٕ کُس چھُ، نِشان حظ پیٚیِم، دوٚپمَس بہٕ کُس باسان چھُس یِمو منٛز زیادٕ بُزرگ، دوٚپنَس کہِ یہِ ہیوٗ کُس چھُ، یہِ تہٕ یہِ ہُہ، دوٚپنَس نہ ہُہ چھُ ٹھیٖک، ہیٚمۍ دوٚپ اگر وۄنۍ مےٚ سۭتۍ کَتھ کَرٕ تیٖتِس کالَس بَرٕ بہٕ اللہ اللہ خبر کٔژ پھیٖر، بہتر گوٚو کیٛاہ گژھُن، تھپیر سۭتۍ گژھِ نہٕ مےٚ کیٚنٛہہ، دۄگہِ سۭتۍ گژھِ نہٕ، بہٕ کَرٕ اللہ اللہ، یُس زَن یہِ شخص اوس یہِ ییٚمِس ییٚمِس سۭتۍ دوٚگ سُنے ووٚن اَتھ مےٚ سۭتۍ شفقت غٲلِب، أمۍ دوٚپ میون تکلیٖف یُس سالے میانہِ سۭتۍ گژھِ نہٕ بیٚکِس تکلیٖف واتُن، لیکِن اَصٕل بُزرگ اوس یہِ ہُہ، ہے دوٚپمَس کیٛاہ حظ چھُکھ وَنان، تٔمۍ حظ چھِ وٕنہِ تہِ مےٚ ٹٮ۪نٛگَل پیوٚو مےٚ کَتھ، مےٚ حظ چھِ نِشان پیٚمٕتۍ، دوٚپمَس نہ سُے گوٚو بُزرگ، کیٛازِ، دوٚپمَے یُتھُے ژےٚ تٔمِس تھپیارٕ کوٚڑُتھ دوٚگ کوٚڑُتھ، سُہ اوس رۄبَس سۭتۍ جُڑِتھ زَبردست انداز منٛز، رۄبَس سۭتۍ اوس، یہِ کٔر نہٕ ہُشیار یا کَلمہِ نِنٛدرٕے، سہلٕے چھِ گَرِ وَنَکھ بوزَے واز بَتہٕ بوزُن کَر کَرٕے،
چھِ خۄداے سُنٛد گَرا یُتھُے کیٛاہ وَنُن ہُشار روزِ تھوڑا بہت بہٕ کھٔتۍ مےٚ تہِ نِندٕر تھوڑا بِہِتھ مےٚ تہِ کھسہِ یہِ چھِ تۄہہِ کَتھ یاد تھٲیِو مَزٕ گژھِ بہٕ چھُس بار بار حدیٖث گٔنٛزراوان اَتھ پٮ۪ٹھ بول پٔتۍ کِنۍ نَفر یِم زَن برونٛہہ کَنۍ آسن پٔتۍ تِہُنٛد اَثر چھِ پیٚوان بولُن وٲلِس یاد گژھِ تھاوُن کَتھ پیٚوان چھِ بیٚیہِ ووتُے بہٕ کَتھ بوزنہٕ خٲطرٕ ییٚلہِ نِندرٕے کَرٕنۍ چھِ پَتہٕ ییٖزِ تیٚلہِ نِندرٕ کٔرۍتھٕے یور حضرت نبی پاک صلی اللہ علیہ وسلم تِمو کھوٚت ما کانٛہہ تھوٚد مقام کٲنٛسہِ ہے ماز ہیٚکہِ خۄدایَس پَتہٕ چھُس بُزرگ تِمَے صحیح حدیٖث چھُ میون پیغمبر علیہ السلام چھِ نماز پَرناوان نماز پَرناوان پَرناوان گٔے قِراتَس منٛز اِشتِباہ قِرات گٔے اورٕ یور قِرات گٔے یِتھ کٔنۍ کٲرِس چھِ لَگان مُشتبہ کَران ہُپٲرۍ کَران یَپٲرۍ گژھان حضوٗر سٕنٛدۍ ییٚلہِ اِشتِباہ شدیٖد گوٚو بَرحال حضوٗر اَسہِ تامَتھ یِتھ کٔنۍ تِتھ کٔنۍ پَرنووُکھ نماز مُکمل ییٚلہِ نماز مُکمل گٔے حضوٗر کوٚر رویَن وٲلۍ لوٗکَن کُن اور غُصٕکۍ آثار چھِ شرارتٕکۍ آثار چھِ ناراضگی چھِ حضوٗرو فرمومَن تۄہہِ چھُو نا خیال تۄہہِ بوٗزِو وٕچھو مےٚ گوٚو نماز اورٕ یور اَہن حظ یارَس اَسہِ حظ وٕچھ کیٛازِ نہ اَسہِ نہ چھِنہٕ پَتہ کیٚنٛہہ دوٚپمَے یوکُن بوٗزِو تۄہہِ منٛز چھُ کُس تہِ وُضوٗ کٔرِتھ آمُت تٔمِس چھُنہٕ کَمپٕلیٖٹ وُضوٗ کوٚرمُت کِہیٖنۍ نہ مُکمل وُضوٗ کوٚرمُت تَمیُک اَثر پیٚو مےٚ پٮ۪ٹھ ییٚلہِ اَن کَمپٕلیٖٹ وُضوٗک اَثر کَس پیٚو پیغام مےٚ برونٛہہ کَنے شۄنٛگ وُضوٗ روٗد سا نہٕ روٗد سا تہٕ ژٕ کیٛاہ گَرِ مےٚ توٚر بہٕ ییٚلہِ جہاز مےٚ پایلاٹَے پیٚو ؤسِتھ تاونَس اَتھ کیٛاہ بَنہِ پَتہٕ تہٕ بہرحال ژھُن نہٕ مَسلہٕ خراب کٔرِتھ کیٛاہ وَنہِ مےٚ دوٚپمَے ترٛیِم نَفر چھِ اَصٕل بوٗزمُت کِتھ کَنہ دوٚپُن ترٛیِم نَفر چھِ بوٗزمُت یہِ اوس ذِکر کَران ہُمَن اوسُے تَوجہ اورَے یہِ اوس بِلکُل جُڑِتھ کَتھ سۭتۍ رۄبَس یہِ اوس یوٗت یُتھ ژےٚ کوٚڑُتھ أمِس ٹاس یُتھُے أمِس ٹاس أمِس ژھُن سُہ کَنٮ۪کشَن أمِس ژھُن نہٕ کَنٮ۪کشَن رۄب العالمیٖنَس آو ہِتھ پٲٹھۍ گُس أمۍ کیٛازِ ژوٚٹ أمِس رٔتِس بَنٛدَس مےٚ سۭتۍ کَنٮ۪کشَن اورٕ آو عذاب اورٕ آو اور عذابَس ما گژھِ ہا یہِ مُکمل تَباہ نِم بُزرگَن وُچھ عذاب یا رۄبا ٹھٔہرٕ بَلا بہٕ ہیٚمَس پانَے اِنتِقام ژٕ مہ ہیٚس اِنتِقام وَلہٕ میٛانہِ سۭتۍ تیٚلہِ آسہِ تھوڑا بہت لیکِن چانہِ سۭتۍ گژھِ یہِ تاونَس کیٛاہ دوٚپمَس بہٕ بَچو نہٕ کٔمِس یہِ کَتھ رۄپیہِ یِہے کَتھ چھِ یا نبی پاسم چھِ مےٚ نوجوانَن کُل بیا میٲنۍ کیا فتح او نوجوانَس دٔچھنہِ اَتھٕ کہِ یہِ چھُ وَنان بہٕ نہ حظ ہیٚکہٕ نہٕ دٔچھنہِ اَتھٕ کینٛہہ بہٕ ہیٚکہٕ نہٕ دٔچھ لاس لطفٕے بہٕ ہیٚکہٕ نہٕ دٔچھنہِ اَتھٕ کیٚنٛہہ کینٛہہ یُتھُے أمۍ ووٚن بہٕ ہیٚکہٕ نہٕ دٔچھنہِ اَتھٕ کینٛہہ میٲنِس پیغمبرَس آسہِ رۄبَس سۭتۍ سخ تعلُق میٲنِس پیغمبر علیہ السلامَس أمۍ سۭتۍ سٮ۪ٹھاہ زیادٕ ناگوٲری ملال گوٚوُس أمۍ ٹھُکرٲوا میٲنۍ کَتھ یُتھُے أمۍ ٹھُکرٲو حضوٗر علیہ السلام کَتھ اورٕ لوٚگ عذاب یِنۍ اور عذاب ییٚلہِ یی ہے عذاب کَرے أمۍ سُنٛد قۭمتی چیٖز کَڑِ ہے نٮ۪بر سُہ اوس قۭمتی چیٖز أمۍ سُنٛد ایٖمان حضرت نبی پاسم ییٚلہِ وُچھ عذاب چھِ یِوان رۄبا ٹھٔہر ٹھٔہر بہٕ ہیٚمَس پانے بدلہٕ گٔژھ نہٕ اَتھے خراب لیکِن کَم از کَم ایٖمان روزیٚس أتیا وَنو مار سلناک اللہ رحمت اللہ تہٕ بہرحال وٕچھِم مَسلہٕ یہِ ہن یُس زَن پیغمبر نازنیٖن آز چَلان دۄہے ییٚتہِ مےٚ کٔر کَتھ مَزٕ یہِ پیغمبر چھِ کیٛاہ چیٖز یہِ چھِ لۄکُٹ چیٖزا پیغمبر کیٚنٛہہ یہِ پیغمبر سَمجھو چھُ کیٛاہ یہِ چیٖز یہِ چھا معموٗلی اِنسان ہا یِہے ہرٕے چھُنہٕ معموٗلی چیٖز آسان اَز چھِ کٔشیٖرِ منٛز گوٚمُت یِہے کٔرٕکھ مَنقبتا بیان کٔر کَرامتا بیان تہٕ مۄکلے کَرامتہٕ ٹھیٖک موجزات چھِ یہِ کَتھ اِنکار کَرُن ٹھیٖک میٲنۍ پیغمبر چھِ موجہٕ تٔمۍ نَژنو اوٚنٛگشنہِ مُبارکہٕ سۭتۍ زوٗنتھ میون پیغمبر چھُ یوٗت تٔمۍ کوٚر کُلِس اِشارٕ کُل آو موٗل ہیٚتھ کٔرٕن سلام بیٚیہِ پوٚرُن برونٛہہ کَنہِ کٔلمہٕ میون پیغمبر چھُ یہِ اوٚنٛگُش تہٕ مُبارکہٕ منٛز درٛاو آب میون پیغمبر اِسلام چھُ سُہ کَنیو کٔر تسبیح کلمات پٔرِتھ یِمن موجزاتن چھُ اِنکار لیکِن حقیٖقت وٕچھو چھُ کیٛاہ پیغمبر سُنٛد مِشن اَتھ پٮ۪ٹھ کٔر رَس کھنٛڈ غور بہٕ کَرٕ کوٗشِش کَتھ ما گژھِ کَنٹرولَس منٛز حضوٗر علیہ السلامَس چھُ عُمرِ شریٖف 30 ؤری کٔژ ییٖتِس کالَس چھِ صرف یہِ محمد اِبنِ عبداللہ بیٚیہِ وٕنۍ چھِ کیٛاہ یہِ محمد اِبنِ وٕنۍ چھِنہٕ محمد الرسول اللہ صرف کیٛاہ چھِ حضوٗر چھُ ژُتَربہِ ماحولَس کُن نظر ترٛاوان حِجاز مکہ اورٕ یور پوٗرٕ اِنسٲنیت چھِ خراب گٔمٕژ اِنسٲنیت چھِ ایٖژ خراب گٔمٕژ کانٛہہ تانَے چھِنہٕ سیوٚد خۄداے چھِنہٕ مانان اولی کانٛہہ کَنٮ۪ن تہٕ کُلٮ۪ن چھِ نٮ۪مان قتل و غارت چھِ شدیٖد شراب تہٕ کَباب چھِ زَبردست سوٗدَس منٛز چھِ قوم مُلوَس بدکٲری چھِ زَبردست حالتَس منٛز قتل و غارت مہٕ پِرٛژھِو کیٛاہ اوس میون پیغمبر اِسلام چھُ غور کَران یَتھ اِنسٲنیتَس کیٛاہ گژھِ
یتھ نیرا کانٛہہ حل یہِ اِنسٲنیت یی بیٚیہِ واپس انسان بنہِ بیٚیہِ انسان انسٲنیت گژھِ بیٚیہِ تھوٚد گژھُن یہِ کیاہ حیوٲنیت آیہِ حیوٲنیت چھِ گٔمٕژ ختم میون پیغمبر اسلام چھُ غور فِکر کرنہٕ خٲطرٕ کُنہِ کُنہِ ساتہٕ گژھان أکِس گۄپھِ منٛز تٔتھۍ گۄپھِ چھِ ناو غاری ہِرا غاری کران غور اور تَتہِ پٮ۪ٹھ چھَس برونٛہہ نظر پیٚوان ڈایریکٹ خانہ کعبس کُن آز چھِنہٕ پیٚوان کینٛہہ آز چھِ تَتہِ مکانات بٔڑۍ بٔڑۍ بِلڈِنٛگ بَنیمژٕ آز پیٚیہِ نہٕ نظر کِہینۍ تہِ نہٕ لیکِن تِمن دۄہن اوس ڈایریکٹ نظر کَتھ کُن پیٚوان غور ٲسۍ کران یہِ غور کٔرِتھ اکہِ دۄہ حضور اسلام لٔگۍ نیرنہِ واپَس شامَس قریٖب دِگرٕ پَتہٕ لٔگۍ شام قریٖب واپَس نیرنہِ اچانک گوٚو نفر کھڑا اچانک گوٚو یُتھُے نفر کھڑا گوٚو یہِ چھُ أمِس وَنان اے پَرا پٔرِو یہِ چھُ بُخارِ منٛز سیٖٹرِ وَتہٕ بہٕ کَرٕ اِشارٕ ییٚتہِ تِکیازِ پوٗرٕ گژھِ نہٕ کوتاہ تہِ زٕ گٲنٛٹہٕ تہِ بول بہٕ توتہِ روزِ یِتھٕے کَنۍ اے پَرا تُہۍ پٔرِو حضوٗر اسلام چھُ وَنان ما نبی قار مےٚ ما چھُ پوٚرمُت مےٚ چھُنہٕ پوٚرمُت تِکیازِ میٲنۍ میون پیغمبر چھُنہٕ کٲنٛسہِ ہُنٛد شاگِرد أمِس چھُنہٕ کانٛہہ اُستاد خۄدایَس بغٲر أمِس چھُنہٕ کٲنٛسہِ ہُنٛدُے احسان روٗدمُت مانہٕ مےٚ چھُنہٕ پوٚرمُتٕے کینٛہہ ییٚلہِ حضوٗرو فرمو مےٚ چھُنہٕ پوٚرمُتٕے کینٛہہ دَپان یہِ نقش نفر آو أمۍ روٚٹ حضوٗر اسلامن نالہٕ مَتہِ نالہٕ مَتہِ روٚٹُن یوٗت چِر یۄس زَن بُخارِ منٛز لفظ آے اِستعمال کر حتا بلغ منی الجہد کہِ طاقتہٕ نٮ۪بر گوٚو یوٗت کوٚر مےٚ أمۍ چار اَتھ چھِ زٕ مطلب کَران سٲنۍ محدثین یا تہٕ گوٚو یوٗت أمِس ژور مےٚ روٗد نہٕ طاقتہٕ اَمہِ علاوٕ کینٛہہ یا مَسلہٕ چھِ یِہن یہِ نفر آو ییٖتیٛاہ أمِس طاقت ٲسۍ تی لَڑٲے أمۍ کَتھ پٮ۪ٹھ أمۍ روٚٹ مےٚ چار یُتھُے چار نالہٕ منٛز روٚٹنَس چِرٕ ترٛونَس یَلہٕ دوٚپُن پَر سہٕ مےٚ ووٚنُس بیٚیہِ جاے یہِ مانا مےٚ مےٚ چھُنہٕ پوٚرمُت أمۍ روٚٹُس بیٚیہِ بہٕ نالہٕ منٛز زَبردست انداز زَبردست دوٚپُن پَر مےٚ ووٚنُس بیٚیہِ مےٚ چھُنہٕ پوٚرمُتٕے بیٚیہِ روٚٹنَس ترٛیمہِ پھِرِ نالہٕ منٛز اور تمہِ پَتہٕ ووٚنُن اِقرا بِسمہِ رۄبِ کلدی خلق خلق السان مِن علق اِقرا رۄب کل اکرم الدی علم قلم علم السان علم تُہۍ پٔرِو حظ گٔے سورہ اِقرٕچ پانٛژھ آیتہٕ نٲزِل یُس زَن یہِ چھُ آیہِ نٲزِل وو ییٖتِس کالَس اوس محمد ابن عبداللہ وو اوس یہِ محمد الرسول وٕچھ یِمَن یہِ خۄداے سُنٛد پیغام واتناوُن کٕم تہِ لُکھ یہِ چھِ اَصلی چیٖز ییٖتِس کالَس یہِ رسول محمد ابن عبداللہ اوس مکَس منٛز ٲس نہٕ کٕہٕنۍ دُشمنی جزیٖرُ العربَس منٛز ٲس نہٕ کٕہٕنۍ دُشمنی بٔلکہِ مکَن لوٗکَن اگر پِرٛژھاو ییٚتہِ کُس پُز چھو جواب اوس محمد یہِ کُس امانت دار محمد ییٚتہِ کُس صادق القول محمد ییٚتہِ کُس تقوا تہٕ طہارتُک مٲلِک محمد ییٚتہِ کُس صِفاتن ہُنٛد مٲلِک محمد لیکِن یُتھُے تِم بَنے محمد الرسول اللہ وۄنۍ گژھِ سُہ طرفہٕ دُشمنی کَرٕنۍ ییٖتیٛاہ اِلزام ٲسۍ تِم دِتِہس ییٖتیٛاہ اِلزام ٲسۍ مٔکٕرۍ مٔکٕرۍ اِلزام اَڑیو وَن چھِ جودوگر اَڑیو وَن چھِ شٲعر اَڑیو وَن چھِ کہانت کران اَڑیو وَن کیٛاہ تہِ مٔکٕرۍ الفاظ کٔرۍ استعمال سوال چھُ ییٖتِس کالَس محمد ابن عبداللہ اوس کانٛہہ اِختِلاف اوس اور یِتھُے بَنیو محمد الرسول اللہ وۄنۍ گوٚو سٲری اِختِلاف کَڑان دٔلیٖل کیٛاہ چھِ وجہ کیٛاہ چھِ وجہ چھُ یِمَن چھِنہٕ پیغمبر سٕنٛدِس ذاتَس سۭتۍ نیاے کینٛہہ یِمَن چھِ پیغمبر یُس زَن پیغام ہیٚتھ آو یُس زَن مِشن ہیٚتھ آو یِمَن چھِ نفرت کَتھ سۭتۍ اور مِشنُک گۄڈنیُک لفظ چھُ اِقرا پٔرِو أتھۍ آیہِ ناو تھاونہٕ وحی اور یاد گژھِ تھاوُن یہِ وحی چھِنہٕ معموٗلی چیٖز کینٛہہ تۄہہِ مہ باسان یہِ وحی چھِ یہِ قۄران شریٖف آو پیغمبر آو مِشنا ہیٚتھ یہِ ما چھِ کانٛہہ معموٗلی چیٖزا وۄتھو تور اَسہِ ییٚلہِ نہٕ قۄرانَس سۭتۍ لَگو تعلُق تھوٚو کینٛہہ علمان سۭتۍ وۄتھو اَسہِ چھِ باسان معموٗلی چیٖز یہِ قۄران پا یہِ وحی سُہ چھِ سُہ چیٖز قۄران چھِ پانہٕ وَنان لو انزلنا هذا القرآن على جبل لرأيته خاشعا متصديا من خشية الله اگر یہِ قۄران نٲزِل کَرُن اَسہِ پہاڑن پٮ۪ٹھ خۄدا گواہ پہاڑ گژھِ چُر چُر پہاڑ ہیٚکہِ نہٕ اَتھ برداشت کٔرِتھ ہیٚکہِ نہٕ برداشت کٔرِتھ اور برداشت کِتھ کٔنۍ کَرِ ہے بہٕ چھُس تۄہہِ لۄکُٹ مِثال کُنہِ ساتہٕ دِوان ییٚتہِ چھِ بِجلی بَنان اَسہِ اوٗڑی پروجیکٹ پٮ۪ٹھ تَتہِ پٮ۪ٹھ چھِ بِجلی یِوان تَتھ چھِ نیران واریاہ بٔڑۍ کَنیکشن تِم ہاے ٹینشن تار پَتہٕ چھِ بَنان تَتھ پَنٕنۍ کیاہ نام بَنان فارم بَنام کیاہ وَنان چھِ تَتھ ہاں بہٕ چھُس صُبحس یِم پَتہ پَتہٕ چھِ تَمہِ پٮ۪ٹھ نیران لۄکچہِ لۄکچہِ تار نیران سانیو آنٛگنو مٔنٛزۍ اور پَتہٕ چھِ أسۍ تَتھ تراوان پَنٕنۍ لۄکٕٹ تار ژانان تہٕ لایٹ تی چھا کران کانٛہہ اِنسان تٔمِس چھِ مکان کِنۍ نیران ہاے ٹینشن تار گۄڈٕ بَنان یہِ مکان تاونَس تَپٲرۍ کٕہٕنۍ صرف
دپان نیرو مرگزار پیٹھ کرو مردن کتنا کہیں پن مکان پیٹھ دن تر کھین تین یقبر زان مرد مرد ما ہکن تھپ کر ثن تور پہ یہ ثن کچھ کھان تیز سو ان قبرستان دیو تم بچار وہ درو عقل مند نوا کدل تم دپ ہے ہم بجلی ول ونان یا تار پہ کنشن ام تو ڈائریکٹ کنشن ہائی ٹینشن تار پہ فیزر تس لگت گیزر تس لگت ریفریجریٹر تس لگت واشنگ مشین تس لگت اور کچھ ویس یا کوکر تس لگت پریشر کوکر تل کوکر تس لگت ہم گیا سری تیار کم دے سری منگان دنسان تک تم تھی نیرن سیود سیود یہ ہائی ٹینشن طاقت یہ کیا زائ اتھ پہ ات کن الگ الگ کنشن کر ات ہک نیر تھوڑا تھوڑا بجلی تو یہ ہائی ٹینشن تار سرسی زالان نار دان ات وہی اس تم عظمت یہاں کہ پہاڑ تک ہکی نرداشت کر یہ ہکے اکی ذات برداشت کر سین اقدس حضرت نبی پاک تھوڑا ون تم وشار ات لگ پتہ پیغمبر کیا مشن ہے اس قرآن آو خدا سند طرف وہی یم سر پیغمبر بنیا رسول اللہ محمد ابن عبداللہ بنیا محمد گو کیا یتھ یہ آو لوگ یہ وہی یہ انتظامات آئے کرنے ہیر تہ ہائی فائی بنتے آئے ہائی فائی کر تمام انتظامات آئے کر تو چھو وچھان حدیث آشو تو امام صبح واریہ پھر بوزمت یتھ رمضان چھ یوان سرکش جن چھ یوان بند کرن اور رحمت فرشتہ یوان کیا تراونا کیاز ام کرن مینس بنسن عبادت کرن ہم خراب یا تھی وچھو یہ گسان سہ پندہ اگست بے کیا شتوہ جنوری تات مز کیا چھ تات مز گئی یمن بچارن کا شبہ چھ آسان چھ ام سن بچارن بے واپس کت جی عالم ام گسن کہ ام کیو کرن بچار تو ٹھکنو کت ٹھک ٹی چھا کرن کیاز ام گسن سن یہ مل خراب کرن اور ہمن چھ پنن لیڈر تراوان یل گسو سہ یل چا مقصد کیا چھ ام گسان کا خرابی پرابی کرن یہ گو معمولی دنیا نظام یل کا بوڑ فیصلہ کرن آج وچھ بنون محمد ابن عبداللہ بنون محمد در انتظام کیا آئے کر رب العالمین کوڑ ہیر فرشت دوبن نیر سہ گئی پیغام ہے بیس یوزن میں وون یوزن کیا کہت غاری حراس مسو جبریل سو سا ربون وون نیر سہ میں وون پیغام ہے جبریل دا اور وچھو جبریل یل دراو یہ جبریل چکس امس کو ربن پان تعارف پان کورن تعارف جبریل اس وہی ہے تو چکس یہ فرمو انہ لقول رسول کریم ذی قوة عند ذی العرش مکین مطاع ثم امین شی چیز ہے بیان کر یوسن یہ پیغام ہے تو واتان چھو تو مذباق جبریل تو چھو پتا یہ کچھ انہ لقول رسول یہ میون قصد رونا میون قصد یہ سے تحصیل دار سن پہ کان نفرا اردے لیا تک کھوسا اگر وہ ڈی سی طرف آپ تیل تھکت سہ دہس محلس مجھے ڈی سی صبح کس آمت وہ اگر ایم ایل اے تو ایم ایل سی تو کس اگر بے کان بلائے ہند آو تیل کیا تیل سے ریتس تھکن مے آو پھلن کس تم سد آو میون چمچہ میون تم سو چمچہ یہ خدا صاحب ونان میون قصد یہ مطلب مقام کیا چھ میون قصد اور پہ بے ونان رب اللہ لقول رسول کریم تم باسے کا شکن نا کریم جی ربس نش سٹھا با عزت مکرم یہ خوبی ہند مالک رب پانے ونان یہ بہ ونان کی ثے کس پنس ورکرس پانے کر تار یوت تو تیوت ایسا ہے ویسا ہے کیا ہے ڈبل پیسہ ہے موٹا بھیسا ہے کر گئی یہ رب ونان اخ میون قصد بیس کیا چھ یہ کریم با عزت رب اس واجت انہ لقول رسول کریم ذی قوہ یہ طاقت وول یہ طاقت وول کیا مطلب امس وہی ہے نیر خبر وت ما رٹ امس کان وہی نیس تھپ وت ما رٹس تھا ات ما کر ملاوٹ وت ما رٹس کان ات ما کر کمی
ربن ووننا انا كاسشن كور زي قوه ايش طاقت وول امس ايكن تشيدت اور طاقت وول تي كوتاش انداز لغايت طاقت وول كوتاش طاقت وول چني هو طاقت وول يوزن اس بناش كيس باتم كيس دون كيس بيكه كه بيكه هرس كما شاري بس بندس تمز بني موت كيد ربن ويكل كيا زو مرت يو گورپٹ طاقت وول گورپٹ اس کیا ہو سر اور طاقت وول کا بھی اتکا نا انداز یہ لے قوم لوت اس قوم لوت تذکر چھ قرآن میں بار بار آمد سیدنا لوت نبی علیہ السلام عظیم پیغمبر یہ لے قوم نافرمان بنیاو قومن کر نافرمانی تمہ مون پیغمبر سون کی مسلسل کر مخالفت حضرت نوح علیہ السلام کر لوتن کر حجت پور بد دعا گو یہ لے بد دعا گو اللہ تعالی کر فرس امد مسدہ ربن دوب حضرت جبرائیل نیر یت بستی سے سزا دن یہ بستی تلن سو تھوت کھالن ہو چوک ہے اور ہل سے الٹا ہوئی اور پیٹ سے بمبار کروں کئی بمبار فجعلنا عالیہا سافلہا وامطرنا علیہا حجارت من سجیل منضود آت کہو کئی تھوت تلن اور تا جائے الٹا رہا اور تتوہ بمبار کر دنیا سے مچن کہ مشین مجھے درامس میزن کنی پہاڑ تھوت یو ترقی گئی امیس لگن کا بونچ اس پور ویشن پور بارا شاید ہوئی ہے کہیں تو تم تاہتے لئے خبر کس ہوئی دی خبر سائن نسل وشنا یا تھا نوسنا وشنا مجھے پور ویشن لگا یوزنی بستی تھوڑا آئے تلنا جبر یہ جبریل آو ام لوگو تاہتا پر تل پل پرس کر تلو جو سوک ہیور تھوٹ لک ہے تو کل ہے تو پہاڑ ہے تو اور انسان ہے تو اور تم پتال ٹو یہ وہ طاقت ور کچھ امیز نیا کا تھا اور اسی انتظام کر رہے لائک انداز پتا ہی وہی کیا چیز بیا خدی شریف ان پتا جبریل اس کو تا طاقت حدیث مچ اگدا وہ نبی پاک صلی اللہ علیہ وسلم جبریل تلا میں ہاتھ سے پانی شکل سے پانی شکل چکی شکل اچھی یہ اس ایمان وہی ہے لیکن اس ایمان انسان شکل مس انسان مو داسے ما اک صاحب ہے دہی ایک قلبی بڑا خوبصورت تاس شکل مس دوبن جبریل تلا ساتھ میں پانی شکل یا رسول یل تو تمنا چ بگی از ها بوچو وس دبا جبریل انترے پار ات کنا اخ دشن اخ کو رت کنا اخ و شمال بیا گو مشرق سووری بند گو والا حضور علی اسلام کے بے ہوش حضور کے کیا یوت خطرناک جبریل اپ پار وٹا یار سو بلا لگ زو ولی کیا یو تم سمان دا سال چ کیا چے سوری والا کے کر بند و یا رسول اللہ تو کیا باشو میں کھول زوئی پار میں جو رب العالمین ات شہد پر قدید مچھے تو یوت عظیم چیش گسا ہوا ہے یہ مسئل محمد ابن عبداللہ کیا چھے بانو محمد در رسول انظام کیا چھے یہ مش کہتی چیز آنو گوڑنے کون ربن انہو لقول رسول اسے قصد میون قصد اور قریب اسے با عزت با عزت چھے اور پت کیا بانو زو قوت طاقت وچ زو قوت اند ذل عرش مکین اند ذل عرش گزر مالک خدا صاحب چ تاس نشم سن تھڑا توڑ مار رب منا مشم سن توڑ ما میری شم سن مقام مشم سن روت بدت مار عرش وول اگے کرسی اگے کرسی بار ما چ پول ما لایت اور ما ایت الکرسی ما وسیا کرسی و سماوات و ارض یہ کرسی چ پور زمین آسمان احاط کرے اف کرسی پیٹ چھ پیٹ کیا عرش ایم عرشک مالک یوزان چھ سچ منا پان منش نمچ تھود مقام زی قوت عند ذل عرش اور تم بدا ون مس پنج مس صفات مطاع ثم مطاع تچ ایم سن افسری چلا کت ہیر گنج مس چلا کومن منس فرشتن مان چھن یہ مات ہت کیندن یہ کیا چھ یہ چھ آسان محلوک پریزیڈنٹ ڈائن ہاتن گھر یہ پنس پانس دادا سن کھا وچان بسا بورڈ کن امریکہ وائس پریزیڈنٹ چھ بورڈ سچ پریزیڈنٹ ڈائن کزن گھر چھ پریزیڈنٹ پت کسل پانا کسل الگ مس یہ چھ افسر کتن فرشت بوج کتن چھ فرشت یہ کتن چھ انداز لگا یہ کتن چھ افسر تو شو گسان خانے کا بس طواف کر اللہ تعالیٰ باتیں سر تو یہ تا یسو تیتا کرے تو ہس طواف یہ تا یسو
آج تھوڑا تک کنسٹرکشن چلان آج ہاں گھر لیکن ام برو آپ تھی وچمت کتیا لوکو کتیا طواف کر سانیا بزرگ کر زہت تر ترہ طواف دہس رات کتیا تک قریب گھس تس کیا سہ کتیا کر دہس مے پان تہ وچمت اکس موقع پہ بہت طواف کر اتس اک لڑکہ کر طواف یہ اکو زتوہر آ شاید یل تو بہت طواف کر یہ کر طواف یل تو بہ کر طواف یہ کر طواف مے یہ کیا سنا دلیلا یتھے مکلو مے طواف مے پروس مے سہ کیا یو طواف کر کر یل تو وچھا بہت طواف کر دوپن کیا دنیا مجھ لوک زتو اکو زتوہر آ دوپن بہس الحمد للہ حافظ قرآن کیا چھ ویس نندر کھس یہ تس کیا ون بہ مین ون ہاں کیا بہت نماز نندر پل ورت پتہ لگ بہ شنگت کیا مے پتہ لگ بہ کیا شنگت بار وہ کرو دشن کھور ما ہور کا تم سروے ناؤ گا یہ مشکل چون بچیر قابل رحمے آمن نندر کرن ول قابل رحمے آن ما گھر دما شنگن پریشانی گھر امس گھر دعا رب کرنس رحم رب کرنس پریشانی کیا دور کس ہاں ہمسائے جی ون چلو گو گو ہشار خبر کیا ون تو سو کیا کران بہت حافظ قرآن بہت سلے خانے کال اور پہ کران طواف شروع اور قرآن کران الف لام پہ شروع یتھ مے وناس مکلی ات بہان بہ سخ صرف مز نماز بی اگر مے وضو ضرورت پہ یا تھوڑا بہت کھون آسان نہ کنٹینیو کیا پران یم کتے آسان کر ٹھیک مے ون اک دہ مے وچھ میس کشر ست طلاق حدیث من آم اس پنژہ طواف کر تسا رب العالمین بشارہ دان ام کت کہ تس پرن گنا گسان مے ون یتھے حدیث نوجوان طبقہ اس مے ست مے دم کران اٹھن دہن مے اٹھن دہن کر پنژہ طواف اٹھ نوجوان تیت کل سٹ امو سن اکی دہ کس کرت کھا مسلہ چھ تیوت بوڑا بوجھ تو مے ون انسان تو پرشن کیا فرق یہ کتن نفر افسر ڈائن نفرن کن کتن خدا صبن ہر تک بیت اللہ بن تس نا بیت المعمور بیت اللہ تک فرشت کر طواف تک فرشت اور یہ بیت اللہ سون بند یہ زیادہ کھل تیوت اور یہ انسان ہم نورانی فرشت دما فرشتن عیز بڑ تعداد ہر یم فرشتن اکہ پھر طواف کور تس قیامت صبح دم نمبر ایتن نفر افسر کس متعین ثم سہ کیا تت افسر تت یوت نفسر نفر آو سلیکٹ کرنے خاطر امس سکت واتن یم سیت محمد ابن عبداللہ بن محمد در ماس کت گئی اک ون مے انو یہ قاصد رب سن انو لقول رسول کریم با عزت ذی قوہ طاقت وور اور عند ذیل عرش مکین ربس نش سٹھا تھود مقام متعین ثم تم سن کت چت چل افسر تج پتا ون امین یہ امانت دار یہ نہیں کہ امس طاقت واقت سری لیکن پانے سان ات قلم ات مز سان قلم کیا پانے سان یہ ہک نہ گسد یہ گو ہر انتظام تھی نیر سو کیا ہے وہ لیکن بن کیا آئی انتظام کر یہ بوجھ تو بن کیا انتظام کر تھی سورہ جنش تفسیر پڑھ تو سورہ جنش تفسیر پڑھ کن ساتھ یا پڑھو حدیث شریف دل کو تھی پتہ اخ زمان اس دنیا مز روزان کاہن کاہن اور غب تو غور کت ون پامسٹ باقی اور غب سے کت کم آمن کس ون امن ون شیطان بخاری حدیث امن کس ون شیطان کت کن ون مثلا شیطان اس کھسان ہور یت ہور اس کھسان فرشت ہر بوزان کت ربس صبح کرن دنیا مز یہ نوا قدلس مز گھ آز خوشخبری آز گھر بچیر کھین پریشانی آز گھس یہ آز گھس یہ اس ہر گسان فرست ہرم فرشت بنم ون بنم بنم ون بنم بنم ون یت کال واتا اس اکس بون یت ابر چھ توت تم ات پانی ڈسکس کر فرشت نوا قدلس گھس ات کن آز فلان جان شر فلان گھس کامیاب فلان بہت ڈاکٹر فلان بہت انجینئر فلان گھس کیا تھی بن شیطان گسان یور کن دن ام کت بوزان ام اور ون فلان گھس ات کن
بیہ ٹرد ست رل بہرحال کت کی کت پوز وہ لک ونان کہ شیطان ہسا جن ہسا علم غب تھا جن تھا علم تو بہرحال یہ چلان پن حکم دہ چلان زبردست اکس موقع پہ گئی یہ کم کہ شیطان کت ہور جنات کت ہور یہ کت بوزن خطر پہ گو بمبار شروع راکٹ لانچر چل اور کم چل بمبار چل تک مز زبردست ہور اور کا سو تزان یس قرآن بکس جائے وسما وطارق وما ادراک ما الطارق النجم الثاقب یوزا ہر بمبار تھی تاور النجم الثاقب یل ہور کھسان ہو بمبار ام چھ ہیکا بن ون خبر ون گو سورے پن دکانے گئے مشکل ساری چیز گئے ٹھپ آج کیوں گئے من پتہ تام اور اس ہور کھسا سن واپس دزت اور امس گا سور ہم بولو پن میٹنگ جنات بولو بنے جو بہار مزری بات ہو یہ دلیل کیا آج دس ہور کھسن کہیں آج پریشانی گسان آج بمبار گسان یل میٹنگ بولو میٹنگ مز کر کیا تین دلیل گمت پیش کیا تین مسلس پیش دنیا من نو مسل آمت پیش یہ موجود اچھن دن ہور کھسن تلا دیتو نظر دلیل کیا لگے تو دنیا چکر اڑ گسو یپ اڑ گسو یپ اڑ گسو یپ اڑ گسو اپ گدرائے جنات کم خطر یہ وچن خطر اس کیا ہر رکاوٹ آمت کھڑا تو بہرحال یل گسان گسان اڑ گئے یپ اڑ گئے یپ اڑ وت تہامہ یہ زن مکہ ات وس اکس جائے میون رحم پیغمبر کران قرآن پاکچ تلاوت قرآن پاک ہمو بوز بڑ توجہ سان ہمو بوز یت قرآن جن پڑھ سو قل اوحی الی انہ استمع نفر من الجن حضور صاحب جنو بوزا چون پتہ بو جن تہ بنے مسلمان واریس الگ مس جن میون پیغمبر سے تمام پیغمبر انسان ہون تہ کمن ہون جنون پر تو جنو بوز یہ کت جن آئے واپس ہمو ون پنن زٹن زٹن او نو چیز وہی آمت کس نش بنے پیغمبر اس کور تصویر کیا تو بہم آو انتظام کر امن آو نیور دن کھسن کی موجود خبر اما کران جبریلس رٹان اور اتما ہیکن ات ملاوٹ حالانکہ ہیکہ نہ کرت تک جبریل کوتا طاقتور جبریل یوں تمس ہیکہ نہ پوشت لیکن ربن کر انتظامات ربن کر توت زبردست انتظامات کر ہائی فائی انتظام کر کہ نہ بنم نفر کھسن کیوں نا تو وہ درو جبریل بنم گو روک تھام ہور درو جبریل لیکن یہ جبریل درو وہی ہے یہ درو اتھے کن یہ وری ہت کی قرآن بکس جائے اچے ونان فلا اقسم بالخنس الجوار الکنس رب سے ونان تہ پتا میون پیغمبر وری ہت درائے کتنا درو جبریل تہ آپ وچمت یل کان بوڑ نفر وزیر اعظم ہوں نیران صدر ہوں نیران تمس اکہ علاق پہ بیک علاق گسان تمس سکور ست آسان چھس نا تک کیا ونان زڈ سکوٹی کیا تین سکوٹی کیا تم بلائے اڑ دچن پوم پوم کران اڑ کور بو بو کران اڑ آسان کمن پہ کمن پہ وتو پٹھ آسان وردی لگت میس رنگ اتھے پات بہت انسان کی میس تو ترالے اتے موجود یہ کم سن انتظام یہ محض ام سن امس ما کان گالے کان امس ما مارے کان امس ما امبوش لگت کان امس ما گھر خطر چھ انتظامات پوم پوم گاڑی کبر چلا چھ کس سا ہوائی چیز ہوائی جہاز چلان تس آسان دچن کور ہوائی جہاز بت وور خبر امس ما کر کان تکلیف دوستو ات کن یہ انتظامات قرآن ونان یل جبریل نیران وہی ہت جبریل اس کن زن یہ وہی ہت نیران کہ یوت وہی مقدس وچ اکس انسانس بن عبدوہ بن رسول عبدوہ کیا بن دپا یل جبریل نیران اس امس سکاٹ ست سکاٹ اس آسان فرشتوں ست دچن کھوور تو پت تبرو بلکہ اکس روایت مجھ آمت اخ صورت حیدر جبریل اسلام ثتی ساس فرشتے ست دچن دہ کھوور دہ پتہ دہ تو اور ام پکان جبریل ست ست تاکہ ات وہی ما گی کن جائے ما کیا گھر نقصان ات ما کسان کا قلم کا ات ما کر کمی زیادتی ات ما نہیں کر تھک حالانکہ میں وہ کا ہیکن ات تھپ نیت لیکن تم پت کر رب العالمین اس عید شدید انتظامات اور پتہ جبریل یوان اس جلوس مز ات کت مز ات انتظامس مز بات اس نبی پاک صلی اللہ علیہ وسلم پتہ جبریل اسلام وہی کران حوال حضرت نبی پاک صلی اللہ علیہ وسلم یل حضور اس وہی اس یوان تو شو پتہ سخت کوت اس وہی آسان یزن قران ون جب نون ایت قران ون ینا سیکن پہاڑ ہگنے برداشت کرے تھے پہاڑ ہگنے برداشت کرے تھے کین پہاڑ گس چور چور حضور علیہ السلام سینے اثر اخ دنیا میں وہی کہ قبول
لیکن تمہ پہ یوت جبریل گوڈنچ وحیت آو کت غار حرا حضور اسلام آتی حضرت سائیں ماج حضرت خدیجہ الکبرا گھر زمیلونی زمیلونی تلو پستر مچ خوب گومت خبر کیا مجھے عرق کار عرق سردی مزر پہ چلے کلان کیا چلے کلام حضرت زید رضی اللہ تعالیٰ کاتب وحی کاتب امس اس وحی وسان امس صرف وحی اس لکھان وحی اس نی رٹان کی یہ ونان اک دہ نبی پاس تھکت ہرت آئے حضور تو بہ کر آرام وت پہ کیا کر آرام انسان ات کس بستر گڈ اس گھر تمہن بستر گڈ اس کن جائیں انتظام صورت یار صاحب تھی کرو آرام تکیے تھو تھو کیا تکی دم یار صلی اللہ تھی می میان رانہ پہ تھو پن سر مبارک یتھ دپان حضور تھو پن سر مبارک میان رانہ پہ وحی ہند آثار گئی وحی لج وحی لج زید ونا مے رٹ وحی وحی اس پیغمبر رٹان لیکن خدا گوا مے پیو یوت دباؤ خطر اس مگر مے ماں من لچ اڈج ماں پٹ یہ دباؤ اس برداشت کرنا حضرت نبی پاک صلی اللہ علیہ وسلم اتنا بکس روایت میں ایمان حضرت نبی پاک صلی اللہ علیہ وسلم اگر اونٹس پہ سوار اونٹ تھی وچ اونٹ کتا طاقتور اونٹ کتا بور تلان سون ٹریکٹر تم گو ٹریکٹر کھوتا زیادہ بور تلان کس حضور اونٹس پہ تشریف فرما وحی اس اونٹس پہ پیغمبر سے کن سات وحی پیغمبر نندر مز تیت پیغمبر سے نماز مز تحی یاد تھی پیغمبر سے کت نماز مز تی پیغمبر وحی اور پیغمبر سی نماز کیا نماز مز وحی کت مز یہ ہاں ات تائی چیز تہ آو ہو مسئلہ یاد کس حضور حضرت جبر ابراہیم علیہ السلام تم وچنا خواب سے مز بچ نچو کران سہ کت مز آس نا وحی حضرت جبریل علیہ السلام آو کیا نا حضرت ابراہیم اس آو سہ کر نچو پن کیا یہ وہ پنس انی ارانی فل منا ان ازبہ کا بہ وچان خواب کیا کران زبہ یہ آئی وحی کت مز آئے خواب اتھے کنان پیغمبر اگر نماز مز اگر نماز وچو نماز کر بہ اشارے تھوڑ میون پیغمبر علیہ السلام خان مکس من تروہن ورین تشریف فرما اور تروہن ورین حضور اسلام پران خانے کعبس کن نماز تروہ وری مکہ لوکو کڑ سن مجبور گئے وت مدینہ پاک حضور علیہ السلام مدینہ مز حکم تھی کرو بیت المقدس کن نماز کس کن خانے کعبس نا بل کت مسجد اقصا قشر ونان قبل اول خانے کس مسجد اقصا قبل اول قبل اول کس یہ دم مسجد اقصا کس یہ منزم قبل حضور شرحان کن سدہن رتن بخاری مجھے شرح کن سدہ رت حضور اسلام مدینہ مز نماز پران کوکن بیت المقدس لیکن دلس مجھے تمنا میون قبل بننا خانے کعبہ یہ ابراہیم سن قبل بہ کر اکن رخ لیکن پیغمبر ہک ونت کہین تین پیغمبر آسان خدا سن عاشق یہ حکم آج تی بات لیکن دلس مجھ جذبات کس ہو مے گھس رخ کوکن گھن اک دہ گئے حضور اسلام اکس ہمسائس سہ اکس محلس مز بسان تس گئے خبری سہ محل بنو سلیمہ تس ونان محل بنو سلیمہ تور گئے اکس بیمارس خبر کن تس کس دن گزرامت تعزیت گئی تور یتھے حضور اسلام تور تعزیت گئی ات گو پیشن ٹائم حضور فرمو بہ پر یتی پیشن نماز میون پیغمبر علیہ السلام گو کھڑا پیشن نماز خطر روح کوکن بیت المقدس ارے پیشن نماز روح کوکن بیت المقدس کن بیت المقدس ات کن مسن قبل آسان مین پیغمبر پر ذرا کز نماز یتھے ذرا کز نماز پر تریم خطر گئے حضور علیہ السلام کھڑا اچانک گو اضطراب پود دلس مز گو شوق پد میس پیغمبرس ووت نگاہ مبارک آسمانس کن نگاہ مبارک ووت آسر مبارک ووت آسمانس کن اور تم دلس مجھ خیال میون قبل کس گھس خدا صوب پتہ انہ علیم بداد الصدور سن وچان قیلس تو قالس سہ وچان دلس مز آو خیال اور یسن پیغمبر صلی اللہ علیہ وسلم تل سر مبارک ہور تل خدا اس آئے میس پیغمبر ایکشن ایس پسند خدا صبن کر ایکشن تہ قرآن مز نقل آئے آئے کیا کر یہ ایکشن تہ کرن کیا
قد نرى تقلب وجهك في السماء. نماز منز گیا ایت نوز اسی از وچ ہرے توی ودو سر مبارک توت روبر کر ایکشن اس تعلق چالا قد نرى تقلب وجهك اور اسی طور فکر توہ دلس منز کیا چھ اراد ولد اسی ون فلن ولینك قبلۃ ترضاها ان قریب ہز ونو اس توہی توی پھرو بن روی ان کھنے کابس یہ وہی کتھ مزاج پتن خدا سات بہت پرار کھے بہت یا پول واشک شطر المسجد الحرام ولز وہ کرو روی نازر کوکن حضور پھر اتنی سا زرکس گئی ہوکن زرکس گئی تھی ونان مسجد قبلتین یل مدینہ گئی چو وچو مسجد تک تم ز نشان وہ لگت یہ وہی کت مز آئے وار کت مز آئے نماز مز تی وہی سفرس مز تی اونٹس پیٹ تی کن جائے تی آس وہی کہ وہی کان پریشانی چھ نا توہ مسلہ یہ پیغمبر علیہ السلام اگر شنگت آس یاد تھی پیغمبر اگر علیہ السلام کیا آس پیغمبر یہ ہوشیار کرنے کی پیغمبر علیہ السلام اگر کیا آس شنگت اللہ یہ کرنے ہوشیار یہ شنگت پیغمبر علیہ السلام اگر کیا آس شنگت یہ گھنٹہ کرنے ہوشیار کیز خبر امس ماج وی امس ماج کیا اور وی ہوں ٹھٹ بخاری حدیث بہت اشارہ کو انداز کر پیغمبر سے مقام کیا پیغمبر سے یوں ہی کہیں تھا پال کرام تو دور کر بیان پیغمبر یہ نا شنگ یہ نا ہوشیار کرنا کہیں تین حدیث بخاری من زور اکہ تک حضور اسلام سفرس واپس یہ آئے سفر کہ صاحب صاحب سی رات پکان سکہ مودان اڑو صاحب صاحب یا رسول اللہ نندر نندر گنڈ جورا کر حضور بے واہ کسیں گنڈ فجرا سے تیار روزو پکان بیاکھ یا سا تھک بس کرو آرام بہت کم ٹائم پک تو لیکن بیاکھ یار نا تھک سری تھکت ولہ شنگو دوپک لیکن شنگو مسلہ الارام کس بھائی الارام یعنی ہوشیار کس بلال نو بس کر واہ کت نماز خیام ونان کٹ بہت نا بس کر ساری شنگ صاحب صاحب ونان شکہ مودان مز ہوا اس چلان خدا گوا تیس نندرا کر کچا گلمرگ پورگو کت وات تور یہ نندرا کت آئے سکہ مودان سکہ مودان مز یہ نندرا آ بلال خوشی کرنا بہ پر تحجد پران تحجد یہ بانگ یہ بہ پر بان لطر بہ تھوت بانگ ٹائم آو قریب بلال سے ڈھک دت بہت وچان گاش کر یہ بہ کر اللہ خدا سند کرم بلال تو شکر بلال شونگ اور عیز پہ نندر آفتاب تہ کھوت پیغمبر تہ شنگت صاحب صاحب تہ شنگت ساری شنگت یل ساری شنگت اچانک گو گوڈنک نفر کھڑا حضرت ابا بکر یہ وچان وہ کیا کر کس کر امس کرو گوڈن خوشحال حضرت نبی پاک لیکن کورن کیا مے ون وی کوشش پیغمبرس کیا یہ خبر وہی ماج بہ ٹھار نہیں کی پتہ ووت تریمس نمبر پہ بیاکھ دمس نمبر پہ بیاکھ تریمس پہ پانچ ژمس ووت عمر فاروق کس ووت عمر عمر فاروق یل ووت تمس ساری شنگت سہ استغفر اللہ توبہ لا حول ولا قوت الا باللہ بڑے بڑے پانے حضور گئے وچان حضور گئے پتہ گو جوڑ مسلہ بہرحال حضور چلو تلو بیک کنجا پرو نماز کیا پرو وہ گھس تہ مسلہ پیغمبر کیا وہی اس نا آمت کیا لیکن ٹھہرے نا ہوشیار کرنا سا کہیں تین ام موجوب پیغمبرس کر نماز قزا پیغمبرس آئی نماز قزا کرنا کیا جائے کرنا کیونکہ قانون ات بنا صبح سے گئے اس پور محلے روز شنگے ام ہیکنا جماعت با جماعت نماز پڑھت کے نا کہیں تین حضور علیہ السلام آو ہاو نا تو دمو بہ نماز کرت قزا تاکہ امتس بن قانون کہ اگر سورے محل اس شنگے تم یہ ہیکن صبح جماعت ہیکن آفتاب گزت پڑھت کا حد ہے تک مزہ تو ایسا سو واقعہ یا اشارے کر بہ یل حضرت موسیٰ علیہ السلام آو ون خضرس پت پت پک کیا بن ست موسیٰ یوشا ست کس یوشا اکس جائے موسن تر ڈا موسن تر ترونا دراپ شمنا یوشا عمر اس آمد من بخاری رواج یہ جائے امس گاڈ رائے تی سمجھو کس خضر اتنی سمجھو خضر امن گاڈ سٹ انہان کھم دپا ات اس آب حیات کیا تھی کم تک کور وضو چھک وستن پہ کت پہ گاڑی پہ گاڑی تج سرنگ تو کت مز گئی آو ام بنو سرنگ ہش مس وہ کیا پزے کرو یوشا امس پزے نا ہوشیار کر کس موسا ہتھ مقصد یہ تی ہے کت جائیں یہ ٹھہرے امس ہوشیار کرنا کہ پیغمبر شنگت خبر امس ماس کیا پتہ
پتہ گٔے رۄب سٕنٛز أمِس گوٚو مٔشتھ پتہٕ مےٚ چھُ برٛونٛہہ موسا تھوٚک دوٚپمَس دوٚپ پتہٕ گُنا تیٖژاہ کینٛہہ سا پتہٕ تھٔے کیٛاہ یا دوٚپمَس یہِ کیٛاہ پتہٕ تٔمِس یہِ سرٛنٛگ سۭتۍ تُہۍ چھُ کُس گاڈے حظ سۭتۍ دوٚپمَس زیادٕ کَما کُنہٕ نہ اَسہِ اوس سُے جاے ژٕ کوٚت اوٚنتھ بہٕ یور ہَتَن مےٚ حظ گوٚو مٔشِتھ مےٚ حظ گوٚو کیٛاہ تہٕ پیغمبرَس ہیٚکہِ وحی کَتھ جایہِ خبر حظ تہٕ بہرحال دَپان اوٗنٛٹَس پٮ۪ٹھ ٲسۍ نبی پاکَس منٛز سوار آسان اوٗنٛٹَس پٮ۪ٹھ یی ہے وحی اوٗنٛٹ اوس گژھان رُکِتھ تیوٗت مضبوٗط اوٗنٛت حدیٖث منٛز أمِس اوس گژھان کٕر کٕر أڈجَن خبر أمِس مَتھ پٮ۪ٹھ أڈجے تیوٗت اوس دَباو پیوان کھسُن أمۍ وحی ہٮ۪تھ یِم اِنتظامات ہیٚرِ عیٖد اِنتظام بٔنۍ عیٖد اِنتظامات اور پیغمبر اسلام یوٗت طاقتور چیٖز اور أمۍ سُنٛد سیٖنے اقدس یوٗت مضبوٗط چیٖز یہِ روٚٹ أمِس سیٖنہٕ یِہوے سیٖنہٕ یِم زَن روٚٹ یہِ سیٖنے اَتھر روٚٹ یہِ وحی أمِس سۭتۍ بَنیو حضرت نبی پاک سُہ محمد یِتھُے ہورٕ آیہِ واپَس روٚٹُکھ یہِ وحی أمۍ اِنتِظامَس سان حضوٗر گٔے کوفِس کوہ حِساب فسوات پٮ۪ٹھ کَڑوا او لُکو بہٕ چھُس خۄداے سُنٛد رسوٗل بہٕ چھُس خۄداے سُنٛد رسوٗل مےٚ چھُ اکھ پیغام ہیٚتھ آمُت بہٕ دِمو پیغام سُہ یِتھُے ووٚنُم بہٕ چھُس پیغمبر بہٕ چھُس رسوٗل رسوٗل اللہ ییٖتِس کالَس محمد ابن عبداللہ اوس کانٛہہ پریشٲنی ٲس نہٕ کیٚنٛہہ یِتھُے بَنیو محمد مُکمس گویا یِمو چھِ دُشمنی کَتھ سۭتۍ پیغمبرٕ سۭتۍ مِشنہٕ سۭتۍ وٕچھو وٕچھُن یہِ پیغمبر مِشن چھِ کیاہ اَہن حظ یوٗت اِنتِظام ہاے فاے اِنتِظام آیہِ کرنہٕ ہیٚر تہِ آیہِ کرنہٕ بۄن تہِ آیہِ کرنہٕ عظیٖم نفر آو مُنتخب کرے أمۍ وحی خٲطرٕ نفرن کیاہ دیُت پیغام ییٚمہِ موٗجوٗب لُکن ہٕنٛز دُشمنی گٔیہِ اَتھ گوٚو کُنہِ ساتہٕ بیٚیہِ کُنہِ ساتہٕ اگر موقعہ تَتھ جایہِ کَرو شروٗع گٔنڈ مےٚ تمہیٖدٕے فِلحال پَتہٕ وٕچھو یہِ پیغام کِتھ کٔنۍ بوٚو برونٛہہ کُن پَتہٕ کیٛاہ کٔر یِم پیغمبرن کٲم ییٚمہِ موٗجوٗب پَتہٕ سورُے ماحول الحمدُاللہ چینج گوٚو تبدیٖلی گٔے اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ یِمن ہُنٛد توفیٖق وآخر دعوانا لا الہ الا اللہ حلیم الکریم سبحان اللہ رب العرش العظیم.